السلام علیکم۔ ٹومیٹو کیچپ یُس أسۍ بازرٕ أنِتھ گرِ استعمال چھِ کران، پننہِ وارِ منٛز رُوانٛگن کٔڑِتھ بناوو أسۍ ٹومیٹو کیچپ تہٕ پتہٕ تھاوو أسۍ یہِ واریاہس ٹایمس پرزرو کٔرِتھ تہٕ کھٮ۪مو رژھا رژھا۔ وۄمید چھِ زِ تۄہہِ تہِ یِیہِ أزیُک ویڈیو پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروع۔ بہٕ گوٚوُس پننہِ وارِ منٛز تہٕ اتہِ کٔڑِم یِم رُوانٛگن۔ یِم چھِ کٲشِرۍ رُوانٛگن تہِ تہٕ پٲرِم رُوانٛگن تہِ۔ یہِ چھِ الہٕ پلہٕ 2 کِلوٗ۔ یِم رُوانٛگن تھٲے مےٚ اصل پٲٹھۍ صاف کٔرِتھ، چھٔلِتھ چھُکِتھ یتھ باٹہِ منٛز۔ تہٕ امہِ پتہٕ کوٚر مےٚ یِمن منٛز باگ زٕ حصہٕ تہٕ یِم ترٛٲے مےٚ یتھ پریشر کُکرٕ کِس بانس منٛز۔ تہٕ بیٚیہِ نِکرٲے مےٚ گنڈٕ زٕ لۄکٹی تہٕ بیٚیہِ کینٛہہ رۄہنہٕ پھٔلۍ، یِم تہِ ترٛٲے مےٚ یتھ پریشر کُکرس منٛزٕے۔ مےٚ ترٛٲے یِم بٔڑۍ ہی کھٔزٕر زٕ، ییٚمہِ سۭتۍ یتھ میچھر چھُ گژھان۔ بیٚیہِ ترٛوومس یہِ مرژٕوانٛگُن اکھ، بیٚیہِ ترٛوومس یہِ تیز پتہٕ اکھ، بیٚیہِ ترٛٲیمس سبٕز ٲلہٕ زٕ، بٕڈ ٲلہٕ اکھ تہٕ زٕ ترٛےٚ رۄنٛگہٕ پھٔلۍ۔ بہٕ درٛاوُس پننہِ پارکہِ منٛز تہٕ اتہِ کوٚڑُم یہِ چوگندری ہاکہٕ موٚنٛڈ۔ یُس یہِ ٹومیٹو کیچپ بناوو أسۍ، اتھ منٛز کرو أسۍ یہِ چوگندری ہاکہٕ موٚنٛڈ استعمال۔ سٲنِس آنٛگنس منٛز چھِ قٕسمہٕ وٲرۍ سبزی، یتھ منٛز زن یِم مرژٕوانٛگن تہِ چھِ پپٕنۍ ہٮ۪وان۔ چوگندری ہاکہٕ موٚنٛڈ کٔر مےٚ صاف، اتھ کٔرۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ یہِ ترٛوو مےٚ یتھ پریشر کُکرٕ کِس بانس منٛز۔ یتھ تھاوو أسۍ وۄنۍ پٮ۪ٹھٕ ڈکھنہٕ تہٕ کرہون أسۍ وۄنۍ یہِ تیار۔ بہٕ تھاوٕ یہِ گیسس پٮ۪ٹھ، دِمو أسۍ یتھ سٹیٖم تہٕ پرٛارو أسۍ یوٚت کال یتھ زٕ ژور سیٖٹی نیرن۔ حابِل صٲبس دیُت مےٚ یہِ پیپر تہٕ کنچی، یہِ چھُ مےٚ دِوان ٹیگس بنٲیِتھ۔ یِم ٹیگس کتھ کرو أسۍ استعمال، سُہ ونہٕ بہٕ پتہٕ۔ تہٕ یپٲرۍ چھِ مریم تہِ ایکٹیویٹی کران۔ أمِس چھِ مےٚ پلیٹس پٮ۪ٹھ تھٲمٕتۍ پِستہٕ کور تہٕ بیٚیہِ کینٛہہ بیٲلۍ۔ یہِ چھِ کران کلاسفکیشن ایکٹیویٹی۔ ٹماٹرن زٕ ژور سیٖٹی لٔگِتھ کرو أسۍ گیس بنٛد، یتھ تُلہٕ بہٕ پٮ۪ٹھٕ ڈکھنہٕ تہٕ یہِ پھِرہون أسۍ مِکسی جارس منٛز۔ تہٕ مِکسر گرائنڈر کرو أسۍ استعمال تہٕ یتھ بناوو أسۍ پیوٗرے، مطلب یتھ بناوو أسۍ پیسٹ۔ اگر نہٕ تۄہہِ مِکسر گرائنڈر آسہِ، تُہۍ ہیٚکِو یتھ چونچہِ سۭتۍ تہِ دب دب دِتھ تہٕ یہِ پیوٗرے بنٲیِتھ۔ ییٚتٮ۪ن ترٛاوو أسۍ یتھ آبہٕ لیٖٹر اوٚڑ تہِ، ییٚمہِ سۭتۍ یہِ تھوڑا توٚن ہیوٗ بنہِ۔ تہٕ امہِ پتہٕ نی مےٚ بٔڑ ہِش بٲٹھۍ، اتھ منٛز ترٛٲے مےٚ یہِ چھٲنۍ۔ چھانہِ منٛزٕے ترٛاوٕ بہٕ یہِ ٹماٹر جوٗس یُس اسہِ تیار کوٚر۔ یُس یہِ ٹماٹرن ہُنٛد رس چھُ، یہِ وسہِ بۄن کُن باٹہِ منٛز، تہٕ یۄس باقٕے ہن چھِ، سۄ روزِ ییٚتھۍ چھانہِ منٛزٕے۔ تہٕ سۄ ہن تہِ کرو پتہٕ أسۍ استعمال۔ یتھ دِمہٕ بہٕ چونچہِ سۭتۍ یِتھ کٔنۍ کھلن کھلن تہِ، یُس یہِ سورُے رس بۄن کُن وسہِ۔ یُس یہِ چھانہِ منٛز یہِ ٹماٹر رس روٗز، یہِ ژھٕنو نہٕ أسۍ دٲرِتھ کینٛہہ، یتھ بناوو أسۍ ٹماٹر ژیٚٹِنۍ۔ تہٕ یُس یہِ ٹماٹر رس درٛاو اَسہِ یا جوٗس درٛاو اَسہِ، یہِ ترٛاوو أسۍ بیٚیِس تایہِ منٛز تہٕ لاگہون أسۍ وۄنۍ یہِ تیار کرُن۔ گیس تھاوو أسۍ گۄڈٕنیتھ فُل، یُتھ یتھ گرٛٮ۪کھ ہِش یی۔ یُتھُے یتھ گرٛٮ۪کھ یی، تیُتھُے تھاوو أسۍ گیس لوٚت تہٕ لاگو أسۍ وۄنۍ یتھ کھلن کھلن دِنۍ تہٕ یہِ تیار کرُن۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ اکھ زٕ چیٖز ترٛاوٕنۍ بیٚیہِ، ییٚمہِ سۭتۍ یہِ واریاہ مزٕدار تہِ گژھِ تہٕ بیٚیہِ برابر تیُتھُے یُتھ أسۍ بازرٕ چھِ اَنان۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ کھنٛڈٕ چمچہٕ اکھ، اَتھ چھُ گژھان سُہ میچھر ہیوٗ۔ ییٚلہِ أسۍ بازرٕ چھِ ٹومیٹو کیچپ اَنان، سُہ چھُ آسان تھوڑا موٚدُر ہیوٗ۔ تہٕ یہِ تہِ بناوہون أسۍ تیُتھُے موٚدُر ہیوٗ۔ وۄنۍ کرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ کینٛژن مِنٹن تیار۔ أسۍ کرہون یہِ تیُت کال تیار، یوٗت کال نہٕ وۄنۍ یہِ مۄٹہِ تہٕ یُس یہِ ایکسٹرا آب چھُ، یہِ گژھِ یَتھ پوٗرٕ شرٛۄپُن۔ تہٕ یَتھ لگن کینٛہہ مِنٹ، تہٕ اَمہِ پتہٕ والہٕ بہٕ یہِ بۄن تہٕ کرہون أسۍ یہِ ٹھنڈٕ۔ وٕچھِو حظ، کیُتھ زبردست وۄزُل نار ہیوٗ یہِ ٹومیٹو کیچپ بنیو اَسہِ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ سرکہٕ چمچہٕ اکھ زٕ تہِ۔ یہِ سرکہٕ ترٛٲیِتھ ییٚلہِ أسۍ پتہٕ یہِ پرزرو چھِ کران، یہِ چھُ واریاہس ٹایمس روزان۔ تو اَمہِ پتہٕ رلاوو أسۍ یہِ بیٚیہِ، تہٕ تیار چھُ سون أزیُک ٹومیٹو کیچپ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ بَرُن۔ تہٕ مےٚ چھِ یہِ بوتل، تہٕ یُس اَسہِ حابِل صٲبُن ٹیگ دِژیو تیار کٔرِتھ، سُہ موٚڑ مےٚ یَتھ۔ بیٚیہِ لیوٚکھمَس یہِ home made tomato ketchup by Tariq Khan۔ یہِ چھِ مےٚ نِمٕژ شیٖشہٕ بوتل، تہٕ أتھۍ منٛز بَرہون أسۍ۔ کوٗشِش کَرو کہِ شیٖشہٕ بوتلہِ منٛزٕے تھاوو أسۍ کانٛہہ تہِ چیٖز پرزرو کٔرِتھ۔ یہِ ہٮ۪کو پتہٕ أسۍ کُنہِ تہِ ساتہٕ سِنٮ۪ن منٛز تہِ رژھا رژھا ترٛٲیِتھ، یا اگر أسۍ پیٖزا چھِ بناوان، برگر چھِ بناوان، سینڈوِچ چھِ بناوان، کانٛہہ تہِ چیٖز کھٮ۪مو أسۍ، تتھ سۭتۍ کھٮ۪مو أسۍ یہِ رژھا رژھا۔ اکھ آسہِ یہِ صاف تہِ تہٕ بیٚیہِ پاک تہِ۔ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک ٹومیٹو کیچپ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، لیکھان ٲسۍزیو کمنٹ سیکشنس منٛز کتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویڈیوز تہٕ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔